أش وَنَا پَنِّس پانَس سَلَفِي أش وَنَا پَنِّس پانَس أَهْلِ حَدِيث کیا اَسہِ چھا کٲنٛسہِ اِنسان سٕنٛز کَلام تٔمۍ سٕنٛدِ اِجازتہٕ وَرٲے رِکارڈ کَرُن جایِز؟ یُس زَن ڈاکٹر صٲبُن مَسلہٕ گوٚو اَتھ منٛز آو اَکھ گۄڈنٮ۪تھٕے بیان اَکھ برونٛٹھ کُنَتھ ترٛٮ۪ن بَڑٮ۪ن علماء. کُس مَنہج چھُ کہِ أسۍ کھَسو میٖڈیاہَس پٮ۪ٹھ اَمہِ پَتہٕ بیٚہمو أسۍ لوٗکَن ہُنٛد پَنٕنٮ۪ن علماہَن ہُنٛد پَنٕنٮ۪ن اساتِزَن ہُنٛد تِہِنٛدِس میٖڈیاہَس یہِ تِہِنٛدِس مَنہجَس پٮ۪ٹھ تِہِنٛدٮ۪ن اصوٗلَن پٮ۪ٹھ بیٚہمو أسۍ بحث کَرنہِ. بیٚیہِ چھُ دوٚیِم یہِ چیٖز اَکھ گوٚو یہِ کہِ أسۍ کھَسو میٖڈیاہَس پٮ۪ٹھ. دوٚیِم چیٖز أسۍ کَم اَسہِ گوٚژھ گۄڈٕ سۄ حیثیت آسٕنۍ. بہٕ چھُس پَنٕنہِ جایہِ سَمجان کہِ بہٕ ہٮ۪کا کٲنٛسہِ ہِنٛدِس مَنہجَس پٮ۪ٹھ مَنہج سَلفَس منٛز یِم لوٗکھ چھِ پَتہٕ ہٮ۪کا بہٕ تِمَن پٮ۪ٹھ جَرٕ. تیٚلہِ چھِ ڈاکٹر صٲبٕنۍ اَکھ کِلِپ آمٕژ اَننہٕ, سۄ چھِ آمٕژ زَن پیش کَرنہٕ ییٚمہِ آیہِ کہِ بہٕ چھُس وَنان کہِ تَکفیٖرِ مُعینَس چھِ مطلب شروٗط قواعد و ضوابط. ڈاکٹر صٲب چھِ دَپان کہِ نَسا تَتھ نَسا چھِنہٕ شروٗط قواعد و ضوابط کِہیٖنۍ, اَمہِ آیہِ چھِ یِوان یہِ کَرنہٕ کَنٹرٛوؤرسی. زَن تہِ چھُس بہٕ اَمہِ پَتہٕ چھِ یہِ پیش یِوان ییٚمہِ آیہِ کَرنہٕ, زَن تہِ چھُ ڈاکٹر صٲبَن کانٛہہ بیان دیُتمُت, بہٕ چھُس یورٕ یِوان, بہٕ چھُس ڈاکٹر صٲبَس رَد کَرنہٕ خٲطرٕ یہِ دِوان. تَمہِ آیہِ چھِ تِمَن فوٹوَن پٮ۪ٹھ کرٛاس یِوان دِنہٕ, مطلب چھُ یہِ عام اِنسان چھُ تاثُر یِوان دِنہٕ یہِ شخص چھُ ییٚمِس پٮ۪ٹھ رَد کَران. اِسلیے الحمدُاللہ أسۍ تہِ چھِ تِہِنٛدیو یِم زَن تِہِنٛدۍ لیکچٲرٕس تِہِنٛدۍ بیانات چھِ تِمو نِش اِستِفادٕ کَران, تہٕ سۭتۍ سۭتۍ پَزِ اَسہِ دُعا تہِ کَرُن. ترٛیٚیِم چیٖز چھُ یہِ کہِ کُس اَکھ عالِم مےٚ ہٲیتون تہٕ وٕنِس تامَتھ یُس عالِم کھَسہِ سوشَل میٖڈیاہَس پَتہٕ کَرِ سُہ پنٛنِس بیٚکِس دایِیَس پنٛنِس عالمی دیٖنَس سُہ کَرِ پَتہٕ تٔمِس نعوذ باللہ رُسوا, پَتہٕ لَگہِ تٔمۍ سٕنٛدِس مَنہجَس پٮ۪ٹھ جَرح کَرٕنۍ, تٔمۍ سٕنٛدٮ۪ن خدماتَن پٮ۪ٹھ لَگہِ سُہ لَتہٕ مۄنٛڈ کَرٕنۍ. ناظرین مکرم و سامعین حضرات, السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ. میں ہوں آپ کا ہوسٹ اور دوست جاوید شمیم. آپ سبھی اس بات سے بخوبی واقف ہیں کہ ان دنوں سوشل میڈیا پہ ایک کنٹروورسی زیر بحث ہے. جو ہم دیکھ رہے ہیں اس سے ایک فتنہ برپا ہو گیا ہے, اسی کے متعلق ہم آج بات کریں گے. وادی کے مشہور معروف عالم دین جو کسی تعارف کے محتاج نہیں ہیں, جی ہاں میں بات کر رہا ہوں پروفیسر زہور احمد شاہ المدنی حفظہ اللہ کی. ان سے آج جانیں گے جو یہ موجودہ کنٹروورسی ہیں جو سوشل میڈیا پہ لائی گئی, اسی پہ لب کشائی کریں گے. سب سے پہلے ہم ویلکم کرتے ہیں اپنے شیخ کا. السلام علیکم ورحمۃ اللہ. وعلیکم السلام ورحمۃ اللہ وبرکاتہ. شیخ صاحب, پہلے ہم آپ سے یہ جاننا چاہیں گے جو سوشل میڈیا کا یوز ہے وہ اسلام کی نشر و اشاعت میں ہم کیسے یوز کریں, سوشل میڈیا کا استعمال سپریڈنگ اسلام. بسم اللہ الرحمن الرحیم, نحمدہ ونصلی ونسلم علی رسول الکریم وبعد. گزشتہ بیانس منٛز تہِ آو یہِ وننہٕ تہٕ وٕنکیٚنس یی ییٚمہِ چیٖزُک بیٚیہِ اعادٕ کرنہٕ کہِ سوشل میٖڈیا چھِ اللہ تعالیٰ سٕنٛز اکھ نعمت اکھ یتھ زمانس منٛز. امہِ کیو رٕتیو استعمالو منٛز چھُ ساروی کھۄتہٕ رُت استعمال امیُک یہِ کہِ یہِ قرآن و سنت کہِ ترویج و اشاعتہٕ خٲطرٕ استعمال کرنہٕ. مگر اتھ خٲطرٕ چھِ کینٛہہ چیٖز یِم زن زیرِ نظر چھِ تھاوٕنۍ. تِمن منٛز چھُ اکھ یہِ کہِ راسِخ علماء کرام کرن رہنمٲیی, یِم زن دعوت و تربیتٕکۍ اصوٗل چھِ تِم یِن مدِ نظر تھاونہٕ, امہِ پتہٕ یی تربیت کرنہٕ. امہِ پتہٕ یِم زن تِم مسایل چھِ آسان یِم زَن لوٗکَن ہٕنٛدِ خٲطرٕ غرایب چھِ ثٲبِت گژھان یا یوٗنیٖک مسایل چھِ ثٲبِت گژھان یا تِمَن چھِنہٕ سَمٕجھ یِوان تہٕ نٔتیٖجہِ چھُ نیران تِہِنٛدِ خٲطرٕ چھِ فِتنٕکۍ وایِس بَنان, یا بسا اوقات کینٛہہ اِختِلٲفی مسایل چھِ آسان یِمَن ہُنٛد سوشَل میٖڈیاہَس پٮ۪ٹھ پھٔہلاو یا بحث و تمہیٖز کَرُن یہِ چھُنہٕ علمی اصوٗلَن مُطابِق. اِسلیے چھُ بہتر یِہوٚے کہِ یِم زَن قرآن و سُنت یِم زَن اَسہِ تعلیٖمات چھِ یِم الحمدُاللہ مُسلمہٕ چھِ مُتفق علیہ چھِ, یِم زَن سانہِ عملہِ سۭتۍ تعلُق چھِ تھاوان, سٲنِس کِردارَس سۭتۍ چھِ تعلُق تھاوان, سانٮ۪ن عقایدَن سۭتۍ چھِ تعلُق تھاوان, یِمَن چیٖزَن پٮ۪ٹھ روزِ فوکَس تہٕ اِنشاء اللہ یِہوٚے چھُ خٲر. اللہ تعالیٰ دِیِن اَسہِ خٲرسٕے پیروی کَرنُک توفیٖق. اَتھ سۭتۍ یُس زَن یَتھ زَمانَس منٛز اَسہِ مسلہٕ گژھان چھُ سُہ چھُ کہِ بعض لوٗکھ چھِ مطلب یِمَن نہٕ اَمِچ مطلب اَصٕل سُہ اورینٹیشَن چھِ آسان, تِم چھِ سوشَل میٖڈیاہُک استعمال کَران مطلب دیٖنہِ مُبیٖنَس پٮ۪ٹھ پَنٕنٮ۪ن سُہ جہالتَن ہُنٛد نَزلہٕ ترٛاونہٕ کِس صوٗرتَس منٛز. تِم چھِ مطلب تِمَن چھِ آسان کینٛہہ پَنٕنۍ رُجحانات, کینٛہہ پَنٕنۍ ٹٮ۪نڈَنسیٖز, یا بسا اوقات بعض افرادَن سۭتۍ کُنہِ قٕسمٕکۍ سُہ مطلب مُنافرت, نٔتیٖجہِ چھُ نیران تِم چھِ تَمہِ طٔریٖقہٕ کَران. تہٕ یُس زَن عام لوٗکھ یِمَن نہٕ دیٖنٕچ تیٖژاہ واقفیت چھِ آسان تِمَن تِہنٛزَن نظرَن منٛز چھِ دیٖنہِ اِسلامٕچ اِمیج مَسخ گژھان. یِتھ پٲٹھۍ چھِ أسۍ وٕچھان یہِ چھِ دیٖنہِ اِسلامَس خدمت بَجایہِ نۄقصان واتان.
اللہ تعالیٰ بچو سن زبان سون وجود امہ نش کہ سان سن کیا وات دین مبینس کا نقصان شیخ صاحب سون بیاکھ سوال چھ ڈاکٹر منظور احمد میر صاحبس متعلق تہند مختصر تعارف اس زن موجود کنٹروورسی ہند یوتام زن تعلق یہ ساری زان یہ اکس سنس ساتھیس متعلق زن ڈاکٹر منظور احمد میر حافظہ اللہ یم زن یت وادی مز واریہ کال پہ توحید سنت آبیری کران الحمد للہ تہن واریہ ات مزن جہود تم تہند واریہ طلبا تم تہند واریہ دروس تہند واریہ زن علمی کم سو میڈیا پہ الحمد للہ موجود یا تمہ علاوہ یم زن مجالس وچان یمو مز واریہ طلبا تہ درائے الحمد للہ یہ اک بوڑ بار خیر یم چیز بروٹ کنیتھ تو مگر یت پہ زن بروٹ تہ ون آو کہ الکمال للہ وحدہ کمال صرف اللہ تعالیٰ آسان اکس دائیس اکس طالب علمس اکس مربیس اکس مدرسس تم کھوتہ زیادہ آسان تربیت امپرومنٹ سدھار اصلاح ضرورت یہ اکس عام انسانس آسان اس لیے ڈاکٹر صاحب اخ طالب علم اخ دائی اخ مدرس اخ مربی اخ خطیب اخ الحمد للہ تو اللہ تعالیٰ دین تمن یم زن تم کوشش کران رس اللہ تعالیٰ کرن تمن تم قبول بیم زن تہند سیاحت اللہ تعالیٰ کرن تم معاف بی کرن اللہ تعالیٰ تہندس ہدایت من مزید برکت شیخ صاحب اس یہ کنٹروورسی ونکس وچان چھو امیچ بگننگ کر گئی شروعات کر گئی یہ چھو بہ کر عرض کہ مطلب واریہ ٹائم گو یم زن یہ سوشل میڈیا مطلب ام فلو گو عام کوشش کر مے بہ ون ذاتی گوڑ کہ مے کر سٹھا کوشش ونس تامت کہ یم زن ام قسم یم زن کنٹروورسیز کھڑا یوان کرن یمن من وس ہاون الحمد للہ مگر المیہ چھو یہ کہ پنن باز نادان بچہ بہ یک زیادہ کھوت زیادہ تہند خاطر یہ لفظ استعمال کرت کی نادان بچن ہند طرف سے کی تم تفلانہ حرکت حرکات گسان میڈیا مز یمن ہند وجہ کنیتھ اس مجبورن چھ پیوان یہ وقت یت پہ یتنس صرف کرن یل کہ زن سان خاطر مزید واریہ اہم کام یم کھوت الحمد للہ یم زن جاری و ساری تھی تہ کر سمجھ یتنس یہ اخ بد قسمتی بالخصوص تہند خاطر یم زن تم چیز اچھالن سوشل میڈیا مز یمن ہندس پتہ رد عملس مز یمن سون وقت یتنس یمن پلیٹ فارمن پہ پتہ ضائع گھس بہرحال اس زن موجود یوتام مے ام کنٹروورسی ہند آغاز معلوم چھ کہ اخ بچی نماز پران تراوی یہ پنہ جائے اخ لسٹ بنا رقن ہند واتان ام سن برادر کر میڈیا پہ پن یہ پوسٹ شیئر امس ہمشیر سند تم سز انوسینسس پہ یہ کت پہ زز رقص پران ات کت پہ ٹک دان یہ پوسٹر یہ ڈاکٹر صاحب شاید یہ کر شیئر میڈیا مز کن جائے تو ام پتن پتہ گسان یہ کہ ہے یم ہسا ات کر پرموٹ ات پہ ہسا یم ہسا یم مطلب اہل بدتن فروغ دیوان وغیرہ یہ یم کی تم چیز یم زن مطلب سو شارٹ سائٹڈنیس یت ونو یا زن ونو کہ کوتاہ اندیشی یم سی اخ انسان یم چیز کر مطلب مے پتہ دائین ہند مزاج دائین ہند طریقہ کار کیا چھ آسان تم کت پہ یسان مطلب حوصلہ افزائی کرن بچن ہند یا بچین ہند یا تم کت پہ یم سات تم دینس رلیٹڈ کی نقات بروٹ کن تم کت پہ یسان کہ یم گھ یمن مز اس خیر سہ گھس عام انسانس تام واتن تو باقی گو یم زن ایزمپشنز بڑ بار پرابلم سانین بچن مز یمن بہ ون نادان بچہ تمن مز یہ بڑ بار پرابلم کہ تم ایزمپشن مز گسان یا بیاکھ یت ونان چھ سو جمپنگ ان ٹو کنکلوجن اکھ گئی پانے نتیجہ کڑن یہ اکھ بڑ بار خامی دویم گو یس زن رزلٹ آسہ اینڈ کنکلوجن آسہ تات مز واٹل آئی یت تام اکس محنت کرن والس اکس عالم دینس اکس طالب علمس چھ لگان وری وات اکھ عام انسان یس مطلب آری چھ آسان بسا اوقات مطلب تمس چھن علمی کانہہ تیس اورینٹیشن آسان سہ چھ وٹ لایان یمن یمن یہ حظ یہ نتیجن مز یا یتھے پٲٹھۍ سہ چھ پانے یم زن اخذ کران یا گیس کران قیاس کران تمو قیاس آرایو سۭتۍ چھ پتہٕ واریاہ غلط فہمی زنم دِوان تہٕ یی چیز آو اتھ معمولی کتھہ پٮ۪ٹھ کرنہٕ یس زن میانہِ انداز کانہہ تیُتھ مسلے اوس نہٕ بنیٲدی یتھ پٮ۪ٹھ یہ مطلب کانہہ بنیاد یی پتہٕ کھڑا کرنہٕ پتہٕ یی کانہہ کنٹروورسی کھڑا کر بہرحال یہ اخ بدقسمتی اخ یت خاطر دعا ہیکو کر کہ اللہ تعالیٰ دین تمام مسلمان بد نصیب نش نجات شیخ ونکس ڈاکٹر منظور احمد میر حافظ اللہ تہندس منہجس متعلق کیا تہذ رائے امہ بروٹ کہ بہ کر عرض یہ چیز مے وچ ام پتہ بیاکھ اخ مسئلہ اخ مے وچ کی اخ تحریری اخ سٹیٹمنٹ اخ
کہ فلانی عالم دین ہسا چھ ڈاکٹر صٲبس متعلق یتھ پٲٹھۍ ونان، فلانی عالم دین ہسا چھ ڈاکٹر صٲبس متعلق یتھ پٲٹھۍ ونان. ییٚلہِ أسۍ یِمن علماءن کُن رجوع چھِ کران، گۄڈنِچی کتھ چھِ یہِ کہِ اگر عالمِ دین کٲنٛسہِ طالبہِ علمس متعلق یا تِہنٛدِ کھۄتہٕ کٲنٛسہِ لۄکٹِس عالمس متعلق کتھ کرِ، تٔمِس چھُ آسان اتھارٹی تتھ پٮ۪ٹھ. سُہ البتہ تٔمِس چھِ آسان یِم تہِ اصوٗل پتہ کہِ مےٚ کِتھ پٲٹھۍ پزِ أمِس طالبہِ علمس یا یُس زن ذیلی یتھ أسۍ ونو عالمِ دین چھُ آسان تٔمِس سٕنٛدِس بارس منٛز کِتھ پٲٹھۍ چھِ مےٚ کتھ کرٕنۍ. گۄڈنِچی کتھ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یہِ کینٛژھا یِمن علماءن ہُنٛد تحریٖر پیش کرناو، ننیو یِہے کہِ اکثر چھِ تمہِ نِش مُبرہ، تِمو چھِنہٕ تِم الفاظٕے، تِم چھِنہٕ اونٕے کران یِمن الفاظن تِہنٛدۍ، تِم چھِ دپان سِر ٲسۍ أسۍ ہسا چھِ یِمو نِش بالکُل بےٚ خبر. دوٚیِم چیٖز چھُ یہِ کہِ اگر وۄنۍ تِمو منٛز کٲنٛسہِ انسانن کانٛہہ لفظ استعمال کوٚر، کیاہ تمہِ پتہٕ دیُتا تٔمۍ کٲنٛسہِ یہِ تحریٖر، دوٚپنس ژٕ کر سا یہِ سوشل میٖڈیاہس پٮ۪ٹھ عام؟ یہِ چھُ اکھ بیٛاکھ اکھ مسلہٕ اکھ. بہٕ چھُس ییٚتٮ۪ن بچن یِہوے نصیٖحت کران، یہِ چھُ اکھ بوٚڑ بارٕ خیانت، یہِ چھُ تیُتھ خیانت ییٚمہِ سۭتۍ دُنیاہس منٛز ہیٚکِو تُہۍ باسے پنٕنیو جہالتو سۭتۍ یا پنٕنیو سُہ چرب زبٲنیو سۭتۍ یا پنٕنہِ زورِ زبان سۭتۍ باسے اتھ کُنہِ حدس کُنہِ دۄہس تامتھ ڈِفینٛڈ کٔرِتھ. مگر یہِ تھٲیِو تُہۍ یاد کہِ گۄڈنٮ۪تھ چھُو تُہۍ تہمت لاگان علما، نمبر اکھ. نمبر زٕ، تُہۍ چھُو بہتان تَرٲشی کران، سۄ تہِ ییٚلہِ پتہٕ علماہن پٮ۪ٹھ آسہِ سُہ چھُ زیادٕے عجیٖب بنان. نمبر ترٛےٚ، پتہٕ چھُ أکِس انسانس ییٚلہِ تٔمِس اکھ غلطی چھِ گژھان، تٔمِس چھِ پتہٕ تتھ سۄ غلطی ڈِفینٛڈ کرنہٕ خٲطرٕ پتہٕ ہتہٕ واد غلطی پیٚوان کرنہِ. اس لیے بہتر تہٕ بہتر چھُ یِتھۍ لوٗکھ کرن توبہٕ یِمو حرکاتو نِش، امہِ پتہٕ وٕچھن یہِ کہِ تِمن علماہن ہٮ۪ن معٲفی یِمو نہٕ تِمن تِتھۍ چیٖز عام کرنہٕ خٲطرٕ کٕہٕنۍ تہِ اِجازت دیُتمُت اوس. بیٚیہِ وٕچھن کہِ اگر امہِ سۭتۍ کانٛہہ مطلب لوٗکن ہٕنٛدٮ۪ن ذہنن منٛز، طلبان ہٕنٛدٮ۪ن ذہنن منٛز کانٛہہ غلط فہمی گٔے، یا منہج سلف کِس بارس منٛز عام لوٗکن ہٕنٛدٮ۪ن ذہنن منٛز کانٛہہ سُہ باہمی منافرتُک کانٛہہ سُہ اوٚن سُہ تاثُر میوٗل، یُس زن تمہِ سۭتۍ اکھ نۄقصان گوٚو، ڈیمیج گوٚو یتھ منہجس، سُہ چھُ تِمن سمجھُن کہِ سُہ چھُ وبال تِہنٛزن گردنٮ۪ن منٛز. اس لیے تتھ نِش چھُ تِمن توبہٕ کرُن، بیٚیہِ یِمن علماء نِش تہِ معٲفی منٛگٕنۍ، بیٚیہِ عام انسانن تہِ سمجھنا یہِ تِمن برونٛٹھ کَنہِ یی پیش کرُن کہِ اسہِ گٔے یہِ غلطی، أسۍ چھِ اتھ تۄہہِ تہِ معٲفی منٛگان. اتھ سۭتۍ چھُس بہٕ پتہٕ وٕچھان بیٛاکھ اکھ بیان کہِ مطلب تقفیٖرس متعلق چھُ میون اکھ لیکچر اکھ اصوٗلی تقفیٖرن پٮ۪ٹھ، أتھۍ سۭتۍ چھِ ڈاکٹر صٲبن اکھ کِلِپ آمٕژ اننہٕ، سۄ چھِ آمٕژ زن پیش کرنہٕ ییٚمہِ آیہِ کہِ بہٕ چھُس ونان کہِ تقفیٖر معینس چھِ مطلب شروٗط قواعد و ضوابط. ڈاکٹر صٲب چھِ دپان کہِ نسا تتھ نسا چھِنہٕ شروٗط قواعد و ضوابط کِہیٖنۍ، امہِ آیہِ چھِ یِوان یہِ کرنہٕ کنٹرٛوؤرسی. زن تہِ چھُس بہٕ امہِ پتہٕ چھِ یہِ پیش یِوان ییٚمہِ آیہِ کرنہٕ، زن تہِ چھُ ڈاکٹر صٲبن کانٛہہ بیان دیُتمُت، بہٕ چھُس یور یِوان، بہٕ چھُس ڈاکٹر صٲبس رد کرنہٕ خٲطرٕ یہِ دِوان. تمہِ آیہِ چھِ تِمن فوٹوٗوَن پٮ۪ٹھ کرٛاس یِوان دِنہٕ، مطلب چھُ یہِ عام انسان چھُ تاثُر یِوان دِنہٕ یہِ شخص چھُ ییٚمِس پٮ۪ٹھ رد کران. تُہۍ وٕچھتو یَتھ دیٖنہِ مُبیٖنَس وٕچھتو تُہۍ گۄڈَے کۭتیاہ چھِ یَتھ گٔمٕتۍ یہِ حظ فِتنہٕ فسادُک کوٗتاہ چھُ جاہِلَن ہٕنٛدۍ ذٔریعہٕ گۄڈَے نِشانہٕ بناونہٕ آمُت. وۄنۍ ییٚلہِ أکسٕے منہجَس منٛز آسان اشخاص، ٹھیٖک چھُ، اَمہِ باوجوٗد چھِ باسے اِختِلاف گژھان، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک. مگر علماءن یا طلبہ علمَن چھِ پَتہ پانہٕ ؤنۍ اِختِلاف کِتھ پٲٹھۍ چھُ کَرُن، تِمن چھُ پَتہ اِمام شافی رحمتہ اللہ فرماوُن اللہ یسلوٗ انکوٗنا اِخوانن و اِن اختلف نفی مسالہ، یعنی اگر کُنہِ مسلس منٛز اختِلاف گوٚو تمہِ پتہٕ تہِ بٲے بندُت اکھ أکِس سۭتۍ یہِ حظ یہِ قایِم وَدایِم تھاوُن، یہِ چھُ علماء کِرامن الحمدُ اللہ پتہ آسان، تِمن چھُ تمہِ پتہٕ تمیُک احترام آسان اکھ أکۍ سُنٛد. تتھ بجاے چھِ أسۍ وٕچھان کہِ پیش چھُ یِوان ییٚمہِ انداز کرنہٕ، زن تہِ چھُ أکۍ عالِمن کوٚرمُت کانٛہہ تقریٖر، وۄنۍ چھُ بیٛاکھ عالِم یِوان، سُہ چھُ تٔمِس رد کران. اس لیے ییٚتنس چھُ وٕچھُن ییٖتٮ۪ن نادانن کہِ أسۍ چھا دیٖنس امہِ سۭتۍ کانٛہہ خدمت کران کِنہٕ أسۍ چھِ دیٖن اَمہِ سۭتۍ نۄقصان واتناوان. اس لیے اَسہِ نِش چھُ یِہوے کہِ أسۍ کرو دُعا کہِ اللہ تعالیٰ کٔرِن تمامن اصلُک ہِدایت. شیخ، اَسہِ کَرے بیٛاکھ اَکھ پویِنٛٹ حظ کہِ ڈاکٹر صٲبُن منہج، تَتھ متعلق تِہٕنٛدۍ تاثرات حظ. وٕچھِو، یوٚتامَتھ زَن منہجُک تعلُق چھُ، یہِ چھِ أسۍ سٲری زَنان، منہج سلف یُس چھُ یا دعوت سلفیت، اَتھ چھِ پَنٕنۍ کینٛہہ اصوٗل. تِمن اصوٗلن متعلق ییٚمہِ ساتہٕ أسۍ ڈاکٹر صٲبَس سۭتۍ کَتھ کَران یا تِہِنٛدۍ لیکچٲرٕس وٕچھان چھِ، الحمدُ اللہ تِم چھِ تَمے مُطابِق پَکان. وۄنۍ چھُ تفصیٖلَس منٛز کانٛہہ مسلہٕ، گۄڈٕ اَتھ چھِ وۄنۍ زٕ ترٛےٚ نۄقات. گۄڈنیُک مسلہٕ چھُ یہِ کہِ یُس یہِ تِہنٛدٮ۪ن اصوٗل یا کٲنٛسہِ تہِ منہج سلفس پٮ۪ٹھ فرد یُس زن چھُ، تٔمۍ سٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ کُس نفر کرِ کَتھ، یہِ چھُ گۄڈنیُک مسلہٕ، کَتھ کُس کرِ. سُہ گژھِ تٔمِس گژھِ تیوٗتاہ اصوٗلن ہٕنٛزن کِتابن پٮ۪ٹھ رسوٗخ آسُن، چھِ جایہِ کہِ اکھ انسان یۄس باسے یہِ تہِ پتہ آسہِ نہٕ اصوٗل لفظ چھا واحد کِنہٕ جمع،
سو انسان یہ اتی دپ سے بس چھس فلان نفر سندن اصولن پٹھن یہ مطلب سو سرٹیفکیٹ بگراواں فلان ہسا چھ اصولی طور سلفی فلان چھ اصولی طور غیر سلفی یہ چھ اک ریڈیکیولس یہ ہیکہ اک اتھارٹی الحمدللہ اسہ یت علماء کرام سن اساتذہ کرام یہن اس غرض تہ لبو یم زن اس الحمدللہ جمعیت زوما تہ چھ تم کرن اس رہنمائی تم ونن تہ ہسا چھ کنجا الحمدللہ گوڈنتھن چھ اس پتہ کہ یم تہ زن سن دعات چھ تم چھ الحمدللہ اصولی طور ساری منہج سلفس پٹھ کار بند الا یہ کہ ون ہیکہ مطلب بھس تہ بروٹ کن کات کران بھس منہج سلفس پٹھ تم کن اصولن پٹھ واریا مین لیکچرس تہ موجود مگر اگر مے کر کان سوال دپ ژے چھ ژکا اصولی طور پختہ بہ دپس نہ دس مے ہیکن ہت وادی کمزوری اس دپ ژے چھ سارنی علمن اصولن ہن گوڈ زانکاری بہ دپ نہ یہ نہیں ہو سکتا اس لیے پتہ دپ ژ مہ چھ کن جائے یم زن منہج سلف یم زن اصول چھ بیم ژ ونان تہ چھ لوکن ژے مہ چھ کن جائے تمن خلاف مہ چاندس کان حرکت گژھان بہ دپس بالکل یقینی یہ نہیں آس گژھان نہ یقینی چھ گژھان اس لیے یہ چھ اکھ سہ مسئلہ اکھ اس ہیکو کانس تہ نفر سندس بارس مز یم سات اس وچھو اسسمنٹ کرنے بہمو تمس اصولی طور ہیکہ کمزوری نیرت خامی نیرت کوتہ نیرت تات خاطر پتہ گوڈنتھن کور مے عرض تات خاطر علماء یم زن یمن اس ونان چھ بنیادی طور اصولیین یم زن منہج سلفک اصول تہ زان نمبر اکھ نمبر زٕ تم یین دعوتک چھ آسان یس زن تربیتک طریقہ چھ المومن میرات المومن چھ ونان آمت چھ مومن مومن سند آئین سہ گو آئین چھ بروٹ کنہ اکس انسانس رفلیکٹ کران تم سند عقس تریم چیز چھ یہ کہ کس اکھ عالم مے ہیتون تو ونس تامت یس عالم کھسہ سوشل میڈیا پتہ کر سہ پنس بیکس دائیس پنس عالمی دینس سہ کر پتہ تمس نعوذ باللہ رسوا پتہ لگہ تم سندس منہجس پیٹھ جراح کریں تم سندین خدماتن پیٹھ لگہ سہ لت مونڈ کریں تھی کرو پانے تھی وچھو تھی گھو کانس عالمس نش امہ پتہ پرژھو تھی تمس دپس ہے فلان عالمی دین اگر چھ تمس عالمی دینس متعلق کیا چھو تھی ونان تمس مز مہ خامی تمس مز مہ کوتاہی تو وچھو زبردست محتاط آس تہن زبان تو وچھو مطلب ز نفر آسن بروٹ کن تم کران نہ کتھے اگر تریم یی پتہ کران تم آند ہیت سب یہ کس منہج چھ کہ اس کھسو میڈیا پیٹھ امہ پتہ بہمو اس لوکن ہند پنن علماء ہند پنن اساتذہ ہند تہندس میڈیا تہندس منہجس پیٹھ تہندین اصولن پیٹھ بہمو اس بحث کرنے بیس چھ دویم یہ چیز اکھ گو یہ کہ اس کھسو میڈیا دویم چیز اس کم اس گھ گوڈ سہ حیثیت آس بھس پنہ جائیں سمجھان کہ بہ ہا سندس منہجس پہ منہج سلفس مزم لوک پہ ہا بہ تمہ پہ جراح کر کن بہ ہیک تمہن وچھو اخ چیز نصیحت قبول کرنے کس بارس مجھ لوک آسان واحن قسمن ہند اخ قسم سہ جاہل سہ بے خبر تمس سمجھنے ضرورت بیاکھ قسم غافل امس پتہ اصول مگر امس وقتی طور تھوڑا ام سندو نظرو نش اوجل گومت یہ مسل امس یاد دہانی ہن آسان ضرورت بیاکھ قسم معانت معانت سہ اصولی ماننے خاطر تیار تمس آسان حجت قائم کرنے ضرورت بیاکھ قسم قابل قابل گو یس زن تہ یور ونو سہ در آمن نہ صدقنا الحمدللہ یس زن اصولی طور یا علمی طور یم سات اس وچھو ڈاکٹر صٲبس سۭتۍ یم سات تہ کتھ گئی تمو کوٚر اعتراف ون گو اکھ چیز کہ اکس انسانس ہیکن کینہہ مجبوری ٲسِتھ یا کمزوری ٲسِتھ یمو کمزوریو کِنۍ اگر بہٕ پننہِ ذاتس پیٹھ یہ کتھ کرٕ مے ہیکن کینہہ کمزوری ٲسِتھ کینہہ مجبوری ٲسِتھ یم سۭتۍ بسا اوقات مے منز سۄ کنسسٹنسی روزِ نہٕ یہ چھنہٕ علاحدٕ کٲنٛسہِ ہٕنٛز کانٛہہ مطلب یہِ چھُنہٕ أکۍ سُنٛد ٲب کینٛہہ یہِ ہیٚکہِ واریاہن لُکن ہُنٛد ٲب ٲسِتھ اس لیے ییٚمہِ ساتہٕ أسۍ تمہِ اعتبار وٕچھو أسۍ چھِ وٕچھان الحمدللہ تِمن سۭتۍ ییٚمہِ ساتہٕ أسۍ اصوٗلٕچ کتھ چھِ کران تِم چھِ الحمدللہ پرٛٮ۪تھ جایہِ آمن نا صدقنا کرن وٲلۍ آسان تہٕ رۄب العالمیٖن کٔرِن تِہنٛدِس تہِ سٲنِس تہِ ہدایتس اندر برکت شیخ کنٹرورسی ییٚلہِ أسۍ وٕچھان چھِ یہِ ٲس اکہِ طرفہٕ حظ مگر تٕہٕنٛز شخصیت تہِ آیہِ اِنوالو کرنہٕ اتھ کنٹرورسی متعلق حظ اتھ متعلق اتھ منٛز چھِ عجایہِ چوٗنٛکہِ مےٚ بہٕ اوسُس تۄہہِ عرض کران یعنی سوشل میڈیا فلو گوٚو مےٚ تَنہٕ پٮ۪ٹھ کوٚر مےٚ اِنتِہٲیی احتیاط یَتھ دۄہَس تام تہٕ واریاہ لوٗکھ ٲسۍ سوال کران کُنہِ ساتہٕ گوٚو کانٛہہ ناراض تہِ مگر کوٗشِش کٔر یِہوٚے کہِ سوشَل میٖڈیاہَس خٲطرٕ دِمہو نہٕ کٲنٛسہِ کانٛہہ سُہ مواد ییٚمہِ سۭتۍ سُہ پَگاہ مطلب خٲر بَجایہِ شَرُک باعث بَنہِ کٲنٛسہِ تہِ مُسلمانَس خٲطرٕ تکلیٖف دہ بَنہِ مگر آز گوٚو عجیٖب یی کہِ مطلب پنٛنٮ۪نٕے ہِنٛدۍ ذٔریعہٕ گٔے یِم چیٖز یِم زَن بہٕ سَمجھان چھُس یِہوٚے یہِ چھِ نادٲنی تہٕ یَتھ نادٲنی ہِنٛدِ خٲطرٕ أسۍ ہٮ۪کو دُعاے کٔرِتھ کہِ اللہ تعالیٰ کٔرِن سارنٕے اَصلُک ہِدایت تہٕ اَتھ منٛز یِم زَن یِم مسلہٕ گٔے اَکھ آو گۄڈٕ یہِ وَننہٕ کہِ ظہوٗر صٲبَن تہِ چھِ یِتھ پٲٹھۍ ووٚنمُت یُس زَن تحریٖرَس منٛز آو پٮ۪ٹھَے آو پَتہٕ یہِ سُہ تقفیٖرُک یہِ حظ یہِ بحث اَننہٕ سُہ اَمہِ پَتہٕ آو پَتہٕ ترٛیٚیِم مسلہٕ یُس زَن سابقہٕ بیان یُس زَن اوس مطلب یُس گۄڈنِچی کَتھ چھِ یہِ یُس زَن سُہ آڈیو کِلِپ آز دۄہَس منٛز شِیَر کَرنہٕ آیہِ
تو تک متعلق کر بہت عرض نمبر اخ یہ چیز یہ ٹیلی فون کنورسیشن مسل یہ چیز کہ کیا اگر اس ونان منحج اس ونان پنس پانس سیلفی اس ونان پنس پانس اہل حدیث کیا اچھا کنس انسان سنس کلام تم سند اجازت ورائے ریکارڈ کرن جائز اس کیا اس کمن اصولن ہز کات کر اس کم منحج کات کر اس کم منحج سرٹیفکیٹ بگرو لوکن یہ مجلس آسان امانت کلام آسان امانت یم زمان بدترین خیانت یہ زن سوشل میڈیا ذریعہ خیانت چلان وہ نمبر اخ نمبر ز وی اگر اس کور کنس کلام ریکارڈ ام پہ اس سوشل میڈیا پہ کرن گڈنچ کات یہ کہ یہ صحیح گڈ یہ عقلی طور انسان ساؤنڈ اس ون ٹو ون گمت کلام سی کر سوشل میڈیا پہ یہ نفر چھا گڈ عقلی طور ساؤنڈ یہ سوال اخ دویم سوال پہ ون اگر یہ پیش کرنا آو ات خطر چھا اجازت ہینا آمت تھی وچو یہ تھی پان زانا یہ تریم خیانت ات بارس مز اس لیے یہ خیانت ہند سا امبار اخ بس عجیب تعجب کر اتن بچن پہ یم لو بچہ امہ قسم حرکت آسان کر کیا تم چھا یم منحج ناو ہین لائق یہ منحج کن اصولن ہز کت کرن لائق بیچ تم علماء بی مدرسین مربیین یمو پنس صرف کر زندگی پتہ تمن ہند خاطر سرٹیفکیٹ بگراون ول رود مسلہ علماء تو علماء کا مسلہ علماء پر چھوڑیے علماء پتہ اس کت پٹھن چھ کت کرن اس کت پٹھ چھ پنس شاگرد آس یا لوکٹ بوئے آس یا بوڑ بوئے آس اس کت پٹھن چھ تمس سیت کت کرن اس چھ زٹھ پنن بڑن علماء اساتذہ ست باسا اوقات اختلاف کر تم مطلب گو نتی کہ تم چھن اس نش کہیں تکیاز الحمدللہ علماء پتہ اختلاف تہ علماء سلیقہ اختلاف تہ پتہ آسان اس لیے یہ بالکل مطلب ہائی جیک کر بعض لوگ نادانی مز یم چیز یم زن علماء پزن اس علماء پہ ترا واللہ عالم شیخ بیاکھ اک سوال چھ کہ منہجس متعلق چاہے اس نمو کنس ہنز کتھ یا اس نمو ونکس سپیشلی ہنز متعلق کنٹروورسی چھ ڈاکٹر صوبن کنس ہندس منہجس متعلق یا ڈاکٹر صوبن منہجس متعلق کم ہیکن کت کرتھ یہ اہم سوال یہ بار بار تہ عرض کر وچھ اس یت کشیر مز الحمدللہ علماء کرام زن سن اساتذہ کرام یت موقع ہیڈ پہ ہم بہ ناو اس نسن اخ جلیل القدر عظیم المرتبت شخصیت یت وادی اندر گئی ڈاکٹر عبداللطیف الکندی صاحب حافظ اللہ اس یت وادی مز مفتی محمد یعقوب بابا المدنی حافظ اللہ اس مین استاد محترم صدر جمیت مولانا غلام محمد بٹ المدنی حافظ اللہ اس امہ علاوہ مطلب ڈاکٹر ظہور احمد ملک صاحب المدنی یا ڈاکٹر مز مبشر صاحب مدنی یا اس عبداللطیف بٹ المدنی حافظ اللہ یا یم زن امہ علاوہ اساتذہ کرام یمو الحمد للہ یہ زندگی صرف کر ات منہجس پہ تمہن امک اصول پتہ اگر وی تم کنس اصولن ہندس بارس مز مے ہس یا کنس مزید طالب علمس نصیحت کران سانن چشمن پہ اس بو البتہ یہ چیز کہ یہ پتہ یہ رب سن فضل تم کر تمہن اصولوے مطابق اچھا امہ پہ اس بیاکھ اک مسلہ ڈاکٹر صاحب نشاد سائڈس روزان اس تم طرف ترے بڑ علماء اگو استاد الاساتذہ فضیلت شیخ محمد سلیم ریشی المدنی حافظ اللہ میون تہ استاد بیاکھ گو سون برادر محمد حنیف وانی السلفی حافظ اللہ بیاکھ چھ حافظ محمد امین محمد حنیف بٹ المدنی حافظ اللہ تم ڈاکٹر صوبس پنہ علاقہ ساروی کھت بہترین گیو کہ اس کرو تہندس کلامس کنت رجوع یا تمن کن کرو اس رجوع کہ تل حض تھی کرو ات بارس مز اگر کن جائے کان نصیحت ضرورت بی ون تو تھی تہذ کت کیا دویم کور میں عرض یم زن اس پن جمیت اہل حدیث زن علماء جید علماء معتبر راسخ علماء تم اگر ونن تہذ کت سانہ خاطر تہند اشار سانہ خاطر رحمت چاہے کہ باقی بہن یت پہ امہ طریقہ کرنے یہ اخ بوڑ بار سو یت ونو سینہ زوری اللہ تعالیٰ کرن اس سارنے اصل ہدایت شیخ بیاکھ اخ یم چیز یم سوشل میڈیا پہ تراوان کھان تہ چیز تراوان یم سوشل میڈیا پہ تمن متعلق کیا تہذ نصیحت کہ یم کی تہ وٹ سو ایور کمز ان دیئر پاتھ دے پٹ اٹ آن سوشل میڈیا تمن خاطر کیا نصیحت وچ بہ ونو تہ اخ چیز سوشل میڈیا پہ تراون گو پتہ تم برونٹھ گوڈ مسلہ اخ اس کت پٹھ یہ کھچر تیار کر بہ دم تہ اخ مثال اخ اس زن ڈاکٹر صوبن مسلہ گو ات مز آو اخ گڈنتھ بیان اخ برونٹھ کنتھ ترین بڑین علماء کرام تمن مز مولانا محمد رمضان زاہد المدنی میون استاد تمن مز بیاکھ ڈاکٹر ظہور احمد ملک المدنی حافظ اللہ یم زن میون زٹھ بھائی علمس مز بہ سمجھان پن پان تمن نشن شاگرد
تمن مز آو سنس بیکس ساتھی مولانا زبیر یاسین المدنی حفظہ اللہ بیان وہ وچھو تھی یہ بیان کیا آو تو ات پہ کیا آو گڈ کھچر بنا ام پہ تر اس فکر سوشل میڈیا پہ کیا سوشل میڈیا پہ پیش کرن کھان تیوت بوڑ مسلہ کی مسل گڈ بنا کیا ترین صاحبن فون کرنا ون کہ ڈاکٹر صاحب سندس بارس مز کیا تھی استفاد کس بارس مز بنان یہ سمجھو تھی پتہ وچھو تھی مسلہ کت آو واتن سوال کرنا کہ ڈاکٹر صاحب یا ڈاکٹر منظور صاحب نشن علم علمک استفاد کرن کس بارس مز کیا تھی ونان جواب دن ترینوے علماء بہت مے تہد ترینونی ہند یہ بیان سمرائز کور ترینوے علماء کرامو دیت یہ جواب کہ اگر اس نسا بناو نہ شخص ہدف یہ تہند الفاظن من کامن اس نسا بناو نہ کہیں تہ شخص ٹارگیٹ نمبر اک نمبر زر ہسا کنسی شخص سند منہج آس ملاوٹی یا مشکوک تتھس نفرس نش ہسا پز اس کرن پرہیز نمبر ز نمبر ترے البتہ کنس تہ شخص متعلق کت کرنے خاطر چاہے تم سو منہج آس یا بی کانہہ مسلہ آس تتھ پیٹھ ہسا پز اس کرن تحقیق یہ چھ ترینونی ہند خلاص اس لیے الحمدللہ یہ ترینوے کت مانو اس ساری کہ اگر کنس ہند ملاوٹی منہج آس تمس نش گوس روزن دور اگر کنس متعلق ون یی تتھ گوس کرن مطلب تحقیق یم چیز یمو بیان کر الحمد للہ یم سار آنکھوں پر مگر مسلہ کیا مسلہ چھ یہ کیا یمن ترین شخصن چھا یہ ون یوان کہ تو دیو سوشل میڈیا خاطر بیان کیا تمن چھا یہ ون یوان کہ یہ چھ جسٹ فون یوان کرن فون چھ یوان کرن یہ چھ بیاکھ خیانت یوان کرن دویم چیز یہ یعنی یور چھ یوان ریکارڈنگ کرن دویم چیز یہ پتہ چھ یوان یہ کھالنہ سوشل میڈیا ام پتہ چھ ات سوشل میڈیا خاطر بی مزید اجازت ضرورت ترینونی سانین اساتذہ کرامن چھن ات خاطر اجازت نہن تریم چیز یہ کھالنہ چھ یوان یور کنیتھ یہند بیان یور چھ یوان کھالنہ ڈاکٹر صاحب ات پیٹھ چھ یوان بناونہ کراس یس آز یتھ زمانس مز یس رائج قصہ چھ زن تہ چھ ہم ترے علماء کرام یمس صاحبس خلاف کران مے ونتو تہ اکھ کتھ اگر اس سلفیتک دعوے دار سلف الألفة تجدها عند اہل الحدیث والأثر علامہ فوزی اثری فرماوا کہ محبت ہسا لبیو تہ اہل الحدیث نش والفرقہ تجدها عند اہل البدع والأهوى تہ ہسا لبیو تفرق انتشار افتراق لبیو تہ اہل بدعت نش مے ونتو تہ کیا علماء کرامن ہند چھا یہ تم چھا پز پٹ بالخصوص تم یم منہج سلفس ست وابستہ آسن تم چھا پز پٹ یتھے پٹ میڈیا اس مز اکھ اکھ اکس نعوذ باللہ سو ملیاذ باللہ سو ذلیل کران ہاشا وکاللہ البتہ یہ کیا چھ یہ نادانن ہز یہ زن کوشش یم زن بات سے بتنگڑا بناوان چھ مثلاً ام طریقہ پیش کران اچھا ام پتہ وچھو مسلہ کیا چھ گسان ام پتہ چھس ون دیوان با بیان میون بیان اس چھ بچھس دپان کہ یم سات اس کران چھ کنسی شخص سنز غلطی پیٹھ کڑان چھن سو منہج سلف مز نیبر ات خاطر چھس بہ تیمنی اصولن کن اشارہ کران یم یمو سانیو علماء کرامو ون اساتذہ کرامو ون بس ونان ات گوس گژھن تحقیق گوڈ پتہ چھس بہ ونان یہ کہ یس یہ ونن وول آس اسسمنٹ کرن وول آس مربی آس یہ گوس آسن اخ راسخ اتھارٹی پانے انسان تریم چیز یہ گوس تربیت کن اصولو مطابق کرن نت ہسا گژھہ یہ کہ اس چھ بازے جہالت ست کنس انسانس اکہ خامی ست منہج من ثنان نیبر کڑت یہ چھ برابر تتھے پٹھ یت پٹھ خوارجو کور گناہ کبیرہ ست سن تمو لوک دین اسلام مز نیبر کڑت الحمد للہ یوتامت مے رپورٹ ووت میانو یمو علماء کرامو یم زن مے کور بیان یم چھ میانس اساتذہ ہندس مقامس پہ تمو تہ بوز یہ تمو تہ کور یہ اپریشیٹ تمو دوپ یہ کات صحیح چھ برحق ات چھن کہین تہ شاہ مگر سوشل میڈیا مز یوان کرن کہ ظہور صاحب ہسا چھ تکفیری تہ خوارج آسنک فتوا دیوان یمن علماء کرامن یہ چھ اصلی مسئلہ یت پیٹھ تہ غور چھ کرن سوشل میڈیا پر پیش کرنا بعد کی بات ہوتی ہے گوڈو چھ تہ یہ کھچر کت پٹھ چھ ہوژراواں امہ پتہ کت پٹھ چھ پتہ یہ سوشل میڈیا پیٹھ کرن بہرحال الحمد للہ یم سات اس علماء ہز کات کرو یہ باسہ مے عجیب مگر مے چھ پتہ الحمد للہ تم چھ علماء مے چھ پتہ الحمد للہ مے چھ تھوڑا طالب علم آسنہ کی حیثیت علمک حوالہ لوگمت اس سن سانین دلن من اکھ اکس سند خاطر آسان محبت سانین دلن من آسان چھن آسان یہ اختلافات تو تضادن پہ سو نفرت الحمد للہ رب سند فضل سن کہیں تھی اگر خبر کوتاہ تہ کانہہ انسان کرے نا ات مز سہ علماء پان ون لڑاونس خاطر اختلافات تضادات یم ربن علم کہ نور سہ آسان نوازمت تم چھن یمو چیزو سہ متاثر گسان کی اس لیے الحمد للہ تم چھ سن تاج تم چھ
ہند زٹھ اس تہند شاگرد اس کہین تہ تضاد ان چیزن ہند بارس من متفق یت پہ کنس تہ انسانس من ہی خامی ست انسان بشر اس متفق یت پہ کہ منہج اعلیٰ و برتر تر من کمپرومائز کہین اس متفق یت پہ کہ اگر کنس منہجس من خامی آ تمس پی نصیحت کریں اس متفق یت پہ کہ سہ پی نصیحت کو اصولوں مطابق کریں بلکہ بہ گوس اخ قدم بیانڈ اس نمو مانو استادو تیوتا تفصیل دت مطلب تمہن اس شاید ٹائم مختصر تمو کور بہ گوس یہ قدم تہ مے دوپ اس جمعیت فتوا بورڈ اگر تم بہن تم کرن یہ سٹڈی یہ مسئلہ تم ونن پتہ اس کہ نسا فلان شخصس متعلق یا پگہ اس کان سینٹر تات سینٹرس متعلق یا پگہ اس کان گروپ تات گروپس متعلق تم ون اس کہ یت مز ہسا چھ منہجی یہ گڑبڑ تہ ہسا پی یت پٹھ پرہیز کرن اس سری آسو بہ سے طلبہ علم تتن سر تسلیم خم کرنے خاطر تیار ون گو اگر تم کرن اس اپرو کان چیز دپن اہن سا کن جائے اس نصیحت ضرورت سو کر ام پتہ اس ہسا الحمدللہ یہ ہسا تسلی بخش مسئلہ کہین تہ نسا چھن ات مز پرابلم اس آسو تمہ سات تھی سی سر تسلیم خم کرنے خاطر تیار تو اللہ تعالیٰ دین سارنے استک ہدایت شیخ اس تہ لاسٹ بیان اس تات متعلق کور مے گوڑے عرض چونکہ یہ اس ون ٹو ون مطلب کلام مے کور تات متعلق کہ یم زن دادان بچی یم زن آسان یم کم قسم حرکت چھ کران گوڈنس ریکارڈنگ کرن بلا اجازت پتہ شیئر کرن میڈیا اس مس پتہ بی تمی آئی پیش کرن کہ مطلب یہ ہسا چھ اخ کتھ ون یوان آز یہ ہسا آئی بیاکھ کتھ ون رات بنیادی چھن سو دلیل کی میون ویجن چھ الحمدللہ کلیئر مے وون اوتام یہ مے عرض کور پنن علماء ہند تہ سٹینڈ سون تہ سٹینڈ اس الحمدللہ اکس منہجس ست وابست تات منہجس الحمدللہ اصول تم اصول زاننس ماننس عملاونس مز ہیکن کنس تہ انسانس اس خامی بہ کر تہ عرض یہ چیز اس ڈاکٹر صاحب یت نسن کت کر اس گھس پتہ آن اس واریاہ افراد تم یم زن الحمدللہ سن مطلب اس عملی طور وچان واریاہ رت نیک سانہ کھت واریاہ یہ حض یت ونو بزرگ صفات مگر اس وچان ہپر کن اصولی طور یا علمی طور کمزوری مگر تمیک مطلب چھ یہ چیز کہ اس کرو تم ریجیکٹ بیہ بمو سرٹیفکیٹ بگرونی فلانس دم بہ سرٹیفکیٹ فلانس دم نب البتہ سن ذمہ داری محنت کریں پتہ رود مسئلہ یم زن کلام تات مز بس تم آن کر بس نپ تات آئی ایڈیٹنگ کر سو آو مطلب یہ چیز مے خلاف ون البتہ بہ ون یہ چیز کہ اگر یہ ون ٹو ون کت گئے گو امیک مطلب مے اگر تات مز ڈاکٹر صاحب نے کن کمزوری کن اشارہ کور گو تمیک مطلب بہت مے ڈاکٹر صاحب نے کمزورین پہ نظر ات کہین تہ مسئلہ پتہ گو یہ مطلب کہ اگر مے شمیم صاحب تہ سی سن یہ کت شیئر کر امی مطلب گو بس ڈاکٹر صاحب ستن یہ کت شیئر کر ات مز کہین تہ حرج بہ ہیک تم بس تم ونان تہ الحمدللہ مے لب تم اکس یت ونو سبمسو طالب علم احترام سان بوزان مانان الا یہ کہ اس مے تتنس وون اخ کت سہ چھس بہ یتنس تہ ونان سہ گو یہ کہ آ بہ دم پکر پن پہ کت اکس انسانس اخ مزاج آسان یہ طبیعت آسان یہ کنس تہ انسانس پن نیچر اس عام پہ ونان پتہ نیچرس متعلق یہ بحث وتان کہ انسان امس نیچر چھا چینج گسان کہ نہ تر بحثس مز گھس بہ مگر یہ چھ سی زانان کہ اکس انسانس پن اخ مزاج آسان اخ طبیعت اخ آسان مے کور تات مز ڈاکٹر صاحب یم چیز شکایت کہ مطلب یم سات تم حق چھ قبول کران تو سہ حق نصیحت قبول کرت تات پہ ثابت قدم روزنس مز چھ پرابلم تو سہ گوس تم مطلب الحمدللہ تمہ پتہ بوز اس تہند مطلب براہ راست یا بلواس یعنی تمن ہند طرف کی پیغامات تیت یت مز و شیش الحمدللہ تم پریت کن معاملس مز رجوع کرنے خاطر تیار تو یت نسن تم تہند ساتھی یا تہند استاد یمن سی تم وابستہ تپر کن تو تمن نشن تم برو کن الحمدللہ شیر و شکر اس لیے ات مز کہین یہ کان تیت کان قصہ کی کال اخ فتوا دتمت صبح کان چینج کرنا آمت یہ سو کھچر یت کن بہ اشارہ چھس یزان کرن کہ کھچر کمہ آئی سے بناونے یوان اکس انسانن کر کال کت ات پن کانٹیکسٹ صبح چھس بیا کر تم یت پن کانٹیکسٹ مگر یہ کانٹیکسٹ ٹکرت لوک کران تضاد یہ مطلب ثبوت پیش گو یہ اکس انسانس بناوان متضاد اس پہ پانے فکر کہ یہ انسان یہ خدمت کران کن یہ انسان نقصان واتن اتھے پہ اس علماء کر مے کت عالم دین تم کر اک قسمک الفاظ استعمال بیے کر بحث طالب علم بیک طریقہ الفاظ استعمال اس من الحمدللہ کہین تہ تضاد ات بارس من مگر پیش آو یم انداز کر زن اکس حکم کفر دان زن بیا بیس حکم جہالت دان یم چیز چھین اس نشن الحمدللہ اس لیے بہ کر یہ نصیحت یتھن بچن یم زن امہ قسمک حرکات کر کرو پن کم پریو علم دین گھو استادن ہند تم مجلسن مز بہو وچھو علم الگ اخ بہار اخ
علم أكس إنسانس أك نور علم چھ إنسانس لڑائی گور بناوان علم چھ إنسانس فسادی بناوان کوتاہ بد نصیب چھ سو إنسان یس سوز رات دوہ تو رات یمنی فتنن فسادن أک سن عزت والنس بیک سن یہ حض کرنس کیچڑ اچھالنس بیکس پہ یہ سن دوہ رات ات خاطر ضائع گھن کوتاہ خوش نصیب چھ سو إنسان یس زن لوکن پتہ پتہ چھ پکان زار پار کران اخ اخ کت بوزنوک بہ سمجھوک بہ عجیب چھ پتہ یہ کہ یس انسان سدس چھ ہول کران سوئی انسان چھ تس یس ہولس چھ سیود یسان کر تس بنان سہ ناقد تو ناصح اللہ تعالیٰ کرن سارے اصل ہدایت بہ شیخ صاحب تہد شکر گزار کہ آز برو ڈوڑ وری گئے مت کن سات وشپن گئے یا کم علمی ست گئے مت غلطی علماء متعلق کس متعلق کرے مے زبان درزی مگر بہ شکر گزار تہ تہ کور مے تمہ سات نصیحت مے کور تمن عالم ست پہ کت مے کور رجوع ایون کہ تمو کور معاف ایون کہ تمن ست تہ پوکس بہ بی تہ بی تہ تل مے تہ بیانات تو یہ اس حقوق العبادت مز تو تمو کور مے معاف تب سن مگر المیہ چھ زری گمت سہ سکرین شاٹ میون ونی کھالن یل رجوع کرت ات متعلق کیا تہد کہ رجوع کرت حقوق العبادت مز معاف کرت تم بی تسان کھالن تہذ کنٹروسیز پیش کرن یہ یوتام مے اوتام عرض کور کہ یہ بد نصیب اکس انسانس آسان کن تہ مدانس مز مطلب تھی وچو دنیا مز دے قسم لوگ یہ ہکو نا ویسے ارادہ قونی کہ اعتبار رکاوت کی اخ قسم سہ اس زن کن تہ جائے وچ دون مسلمان پان وی اختلاف سہ دپ ان گوس صلاح گھن بیا بد قسمت سہ سہ کن تہ جائے دون مسلمان صلاح سہ دپ ان گھس لڑائی گھن اس لیے یہ المیہ تھی وچو کہاوت ونان العذر عند کرام الناس مقبول یعنی یم زن رت لوگ بزرگ صفات لوگ تم نش اگر پن عذر پیش کرو تم کرن معاف تہند دلن مز ولا تج الفی قلو بنا غلن للذین آمنو یہ مومن ہن نشانی کہ تہند دلن مز مومن ہند خاطر کین روزان مگر المیہ یہ کہ بعض لوگ مومن آن تہ دعویٰ کران مگر کین پروری ہند تہ مظاہرہ کران رب کرن پن حفاظت شیخ دویم سوال چھ یہ ڈاکٹر صوبس متعلق ڈاکٹر صوبس نش ہیکو استفادہ حاصل کرت وچھو استفادہ کس بارس مز بار بار عرض کران مے یل تہ جنرلی یہ سوال کرنا مے دوپ دوپک ہے سو مطلب اس کس نش کرو علم حاصل مے دوپ گوڈنتھ اگر تہ طالب علم چھ اکی اند عالم چھ بیکی اند تہ رٹو عالمس نش علم یم چھ تم اصول یم پرتھ کانہ انسان چھ زانان گو اکھ دویم گو یہ کہ اگر تہ مستند عالم چھ اکی اند بیکی اند چھ غیر مستند عالم رٹو تہ مستند عالم دینس نش علم ٹھیک ووت گو دویم سٹیپ تریم سٹیپ چھ یہ چیز کہ اگر تہ کن جائے چھو مطلب تم مثلا کان شخص چھ دپان بہ حض پرہا فلن کتاب مثال کے طور پر بہ حض پرہا صحیح البخاری مے ونتو حض کانسہ استاد سند بہ دمو تہ مثال اکھ مطلب یہ چھ نا یم سات اس اعتراف کت کران تیل چھ پتہ واریہ کینہہ چیز اس خلاف گھن بہس کلیت الحدیث شریف دراسات الاسلامیہ جامعہ اسلامیہ فارغ بہس اوتر کران غور مے بوز لیکچر اکھ پتہ بہ کران غور اس کتب الستہ شاہ حدیث شریف کتاب سارے دنیا پتہ تو الحمد للہ طلبا علم واقفیت بہس دپان یمو شیو کتابو مزے ونس تام اخ کتاب ہچمت یت پتم پندہن سدہن ورین مز پرنوت یت بہ دپا تہ ڈاکٹر صاحب یا یت پہ شمیم صاحب تو مے حس یت پہ کتاب پہ پرنمس کتب الستہ مز پریو حض یہ ون اس اخ شاگرد اخ آز دپان بہت یسان فلن کتاب پرن بہ کس نش گھس یہ مے تمس کلٹرنی بس نا فرصت بہ پرن سہ ام پہ دپان مے عالمی دین اس مے پرن نز یہ نز یہ کہین ام پہ ٹھیک ون فلن عالمی دین ون فلن طالب علم پر حض تمس نش یورس وتان نفر نہ ٹے پزی نا ٹے پزی ظہور صاحب مدنیس نش گھن ظہور صاحب مدنی گوس نا تیار آن پرن خطر سہ گھن ات خطر ٹائم دن خطر آن یل اخ مطلب تم سات یہ ہان بہ دم تہ مثال اخ یم سات تیت علمی ماحول ہیکو کرت یم ونان مستند علماء باقی چیز مے پتہ کہ ڈاکٹر صاحب ہی زن سن سات تم آسان تمہن مجلسن من بطور شاگرد بہان الحمد للہ ام پہ دم چیز پتہ یہ مے پتہ یہ کت آو یہ بیاکھ اخ قصہ اخ زمانہ چولیت کشیر مز یمن نسا چھن سرٹیفکیٹی پرن وہ ووت بیاکھ یہ نسا صرف عالم یوت بہس ات وس پنس فاضل ڈاکٹر عبدالحمید بٹ المدنی سند اخ پوسٹ اخ تمو بڑ بہترین پہ لوکھمت تمو دپ عالمن چھ زہ قسم
اخ عالم گو اس پان اس مز ملکہ آس اجتہاد صلاحیت آس استمباد صلاحیت آس کتاب و سنت الحمد للہ سہ خیر مگر ست اس ووت بیا علماء جماعت اگر یہ وچھو کہ تمن چھن آسان سو ملکہ یا صلاحیت کہ تم ہیکن کتاب و سنت مز ایکسٹریکٹ کرت مطلب یہ حض مسائل مگر تم ہسا چھ ہپر کن تمن یہ صلاحیت آسان تم چھ باقین علماء لٹریچر پاران تم نش استفادہ کران سو سمجھان سو بیکن تا واتناوان گو تات بارس مز تم ہمن ونو مجتحد نمن ونو ناقل گو علم اکی ٹرانسمیشن چلان کی مجتحد پرناون تو بس ناقل تسان ناقل گو مطلب مے پور کام بس جمعہ دہ گسان لیکچر دین کن دہ کر پان محنت مطلب ان قرآن و سنت کان ٹاپک ان گو یہ گو اکہ طریقہ اخ مجتحد طریقس پہ خود دون بیا گو کن ساتھ بہت ناقل بہ گوس نیٹس پہ یا کن کتاب پہ تل میں مین ون یا تجم سوئے کتاب سو دتم خود الحمد للہ یہ دشوئے طریقہ یہ رائج تو باقی گو اگر ترجیح کت آس یم سات مے ون کان شخص دپہ مطلب مولانا محمد سلیم ریشی صاحب المدینی حفظ اللہ کان درس دان یور کن مولانا ڈاکٹر منظور احمد میر صاحب حفظ اللہ درس دان بہ کت گس یہ دنیا پتہ اس ونو گھو استاد سن مجلس مز مگر تمیک مطلب گو نا کہ کرو طلبا علم ہند خطر دروازہ بند اس کرو مطلب بالخصوص یتھ نین آس اویلیبل آس تب تپو لوکن نہ تھی بہو ان پڑھ مگر باقی طلبان نش مسا پریو کہین اس نمو یمی کشیر ہز مثال یتھن تہ اخ زمان اخ ونکس اس یت الحمد للہ علما طلبا علم مگر اخ زمان اس یت کم اس پرناوان علم یت کت اس ہمیشہ مستند فارغ ادارن ہند اس لیے ات استفادہ پن قواعد و ضوابط تو باقی گو الحمد للہ یم زن اس اہل علم تو یہ چیز ویسن تو تات مز ان شاء اللہ حرج کی راب کر رت شیخ جمیتس کیا پہ ات مز رول کر پیش جمیت اہلحدیز الحمد للہ تم ان چیزن ہند گڈے یہ ذمہ دار تو تم ات چیز پہ نظر تاوین تربیتی منہجی دعوتی سنیریو کیا الحمد للہ تم تک پہ نظر تھی تم کران تھی کی معاملات گسان بسا اوقات ترجیحات من گا کی چیز تو کی چیز پاتھ گا تو الحمد للہ اس میں بروٹ تھی عرض کورمت جمیت فتوا بورڈ بہت عرض کران کہ اگر کنس انسانس مطلب اخ عام انسان یا کھانا طالب علم عالم امس ات متعلق کھانا ات مسلس متعلق اشکال تس کر التماس کہ سہ کر جمیت کس فتوا بورڈس کن رجوع امہ پہ ان شاء اللہ یوتام مے معلومات جمیت تت مسلس پہ سنجیدہ تم کران ات بارس مز ان شاء اللہ اس رہنمائی تو سی پہ تمہن ہمیشہ وطیر تاؤن اگر کھانا فرد یا کھانا دعوتی مرکز یا دعوتی جماعت مطلب کنٹروورشل یہ بنا تک متعلق آن تم اس رہنمائی کران ان شاء اللہ تہذ رہنمائی آ سان خطر قول فیصل آسان شیخ اخ لاسٹ سوال کہ لوگ سوشل میڈیا پہ تی نشر کر کہ ڈاکٹر صاحب نصیحت رٹان کی نش تم رجوع یسان کرن کن چیز من مانے نصیحت رٹن ات متعلق مے کور کن حدس تام اوتام یہ عرض مے یہ بس ذاتی طور زان تاز بہ ہیک اگر لوگ ونان ہت کت مگر یہ بہ پنو اچھو وچ ظاہر کت بہ کر سوچ الحمد للہ مے لب تم با ادب مے لب تم اخ جان طالب علم حریص علم دینس پہ مے لب تم ایکامڈیٹو تاز یت زمانس مزہ ضرورت اکس طالب علمس اس زن خیر لوکن تام واتن کس بارس مز کوشاں سہ تمہ قسمک لب مے تم البتہ کی چیز زن مطلب بہ ون بس اخ دعوت کس مدانس مز بس بذات خود پن پان پیش کران پن استادن پہ بلکہ سمجھان پنہ خاطر سعادت کہ تم کران مے رہنمائی بلکہ بہ ون یہ تہ بس واللہ سہ انتہائی سعادت دہ سمجھان یم دہ مے پن استاد ست ایون فونس پہ کت گھ یا تہذ مجلس مز بہن موقع مل تو الحمد للہ اس لب تم تمہ انداز الا یہ کہ اس زن نقطہ اس یت کن مے اوتام عرض کور کہ یہ اس ون کہ تم کت بوزان تم آنکار کران مگر پتہ کی چیز بی دوبارہ شکایت یوان تو الحمد للہ تات پہ تم ست محنت چلان تہند ساتھی تہ یا سن اساتذہ کرام تم تک پہ بس ونو اخ مزید نقطہ اخ ٹھیک اس سمجھاون کان اخ انسان مگر تھی وچو اس خطبہ مز آمت گڈنتھن پرانی تتی پہ شروع کران من یہدہ اللہ فلا مدل لہ ومن یضلل فلا ہادی لہ رسول صلی اللہ علیہ وسلم اس لوکن دین سمجھاونی یوت کی تم تر خطر پہ ہدایت دعا تہ کران اگر اس سمجھان کن جائیں ڈاکٹر صاحب مزہ کمزوری
کیا اس پہ چھنا کیا چیز فرض گھتنا تیمن منز چھ اکھ یہ کہ اس کرو گڈنس چھس بہ سوچان کہ یس یہ کمزوری ونن وول چھ یہ کمزوری ونن وول کیا گژھ آسن کوس گژھ آسن یہ گوس نہ بانن سو چیز کہ مطلب اکھ انسان یس زن اللہ تعالیٰ کرن پان فضل سو گو یہ کہ اکھ کافر سمجھائی یہ بہ فٹ کران کہ بیا بن یت بیا یس فتوا امی قسم لاو چھس بہ مثال خاطر ون اکھ کافر سمجھائی اکس فاسقس دپس یم چیز گنا ست راو یہ اکھ عجیب مثال آ یتھے یہ مسئلہ چھ یتنسن یتنس مسئلہ یہ چیز کہ یم زن علماء کرام چھ مربین کرام چھ تم کرن انشاء اللہ ات پٹھن روزن نصیحت کران تو سو چھس بہ نقطہ اسس کران عرض سو گو رسول صلی اللہ علیہ وسلم دعوت کس بارس مز تم اس نصیحت کرنا سی سی دعا کران کیا اشیا دعا کران یہ کہ ربا یہ زن یہ دائی ہے اللہ تعالیٰ یمس یوتا توفیق دیتوت یہ سب محنت چھ کران ون اگر امس مز کان خامی چھ ربا سا یہنز کمزوری کر دور یم بناو پور نفع بخش تو بیئی دی اس تہ یمن نشن استفادہ کرنک توفیق انشاء اللہ ذاتی طور بہس پان تمن تہندیو بیاناتو نش استفادہ کران اس چھ کان اس مطلب یہ تدریب الراوی اس مز کورمت نقل تمو اسلافن ہند کلام کہ یس انسان اکھ انسان ہیکی نہ عالم بنت یا طالب علم بنت توتامت یوتا تام نہ سہ پانس تھدس نش تہ علم رٹ پانس برابرس نش تہ علم رٹ پانس پاس یم آسن تمن نش تہ علم رٹ اس لیے الحمد للہ اس تہ تہندیو یم زن تہند لیکچرس تہند بیانات تمو نش استفادہ کران تو ست ست پہ اس دعا تہ کرن تہند خاطر کہ یم خامی آسن کوتاہی آسن کمزوری آسن اللہ تعالیٰ کرن تم دور تو مے چھ امید انشاء اللہ رب العالمین کر تمن مزید یس زن ہدایت چھ تات مز کر تمن رب رسوخ بیٚیہِ تقویت عطا شیخ کنکلوجنس مجھ سے لاسٹ اخ سوال عام فام لک سوشل میڈیا پہ مہی عام لک سہ بہ پن سامعین تک بہس نا مولوی نہ چھس بہ کھانا وائس بہ ایز اے اینکر کہ کوشش کران علماء ہند بیانات برہ کن واتن شیخ یم سوشل میڈیا پہ عام لک مین پہ وچان یہ کنٹراورسی پتہ گھان تمن رنج گھان دلس تمن خطر نصیحت تمن کیا پز سٹیپس کرنے اختیار تو چھو فرما سوشل میڈیا کس ام قسم گزن عام لوگ چھ اس پٹھن تم چھو وچھ یہ چھ بنیادی کربا عرض مے دیوت حال حالی اک لیکچر اک سوشل میڈیا اینڈ دی میزریبل کنڈیشن اف اسلامک نالج پرابلم چھ یہ چیز کہ یوزن یہ سوشل میڈیا اس پٹھ یوزن علم برونٹ کون آو ات مز گئی کی کی پوائنٹس یمو سے تنی خرابی گئی نمبر اک یہ زن بروٹ اس درس و تدریس طریقہ آسان تر مز اخ لیول اخ بنا ات پہ سلیبس بناوان سلیبس مسا اگر نمو ایم بی بی ایس پانچ وری تر خطر مخصوص سلیبس اگر اس فسٹ سیمسٹرس مز دمو لاسٹ سیمسٹر سلیبس ات کیا گھس یہ حال ونکس اس مطلب کالجن مز یونیورسٹین مز دارالعلوم مز انسانس تامت اس واتان اٹھ وہر دہ وہر کت سو تمس آز واتان گر ون تمس بسم اللہ پتہ یہ برابر گسان تتھے پہ اوور ڈوز کہ امس میادس پانچ ایم جی رٹنچ کیپیسٹی کہیں شے ہتھ ایم جی ات پہ پیوان ات کیا گھس یہ اخ پرابلم اتنس اکس عام انسانس سمجھن کہ یم دن بہ علمی کت چھس بوزان مے یا تو کوشش کریں بہ وات ات لیولہ تام اگر نہ بہ ہیک کر تیل پز مے اہل علم کن رجوع کر تو بیس سمجھن کہ یہ سپورٹ اخ سوشل میڈیا یہ بنیادی یہ حاضر کالج یا یونیورسٹی کی علم بنو یا طالب علم بنو تو بہرحال سوشل میڈیا کس صحیح استعمال یس زن دینی اسلام نہ اسلامی تعلیمات ہن کت تر پہ گھن علیحدہ لیکچرس گئی تسان تھی ان شاء اللہ تو دم مسلہ رود یم زن یہ زن سوشل میڈیا پہ یہ اتھل پتھل وچان یروی ناو وچان ات وجہ یہ کہ نا اضاوس دل امر علاقہ ار اہل فن تذر سا بہ کر یہ زن اس آز مسلہ چلان بہس بیم زقت چھس بہ تلان نمبر اخس ہندس منہجس پہ تم سند منہج کن اصولن پہ کت کر کس اتھارٹی یل اخ عام انسان وتھ یل اخ بالکل نادان بچہ وتھ سہ لاگ اسسمنٹ کرن پتہ لاگ سہ لوکن پہ فتوا لگاؤ حال کیا بن نمبر ز اگر وہ کھانا عالمی دین آ یم سات سہ نصیحت کر سہ کت پہ کر سہ کر سوشل میڈیا پہ نصیحت سہ دیا سوشل میڈیا پہ کس ہند ناؤ سہ کر سوشل میڈیا پہ کس ذلیل پہ دپس بہت سے خیر کھا تو وچھو رسول صلی اللہ علیہ وسلم ہند کت پہ سہ ناسحان کیا اس تہ کردار اس لیے یم بڑ مسلہ کہ یم سات بحثیت سامع اس تم چیز پے میادس پہ یہ خطر نس تیار تو بحثیت مقرر یا بحثیت دائی میڈیا پہ یم سات تم افراد کھم تمک اہل کہین تو تمو لگ تم مسلہ مطلب تم فتوا یا تم ورڈکس لوکن پہ بوزن یم زن اہل علم ہن کم جزاک اللہ خیر
أسۍ چھِ پنٛنٮ۪ن سامعیٖنَن بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کَران کہِ ییٚمہِ اِنٹَروِو پَتہٕ گژھِ تۄہہِ سورُے کٕلیَر اِنشاء اللہ کہِ دٔلیٖل کیٛاہ چھِ ٲسمٕژ بیسِکٔلی، تہٕ بیٚیہِ چھِ أسۍ اِنشاء اللہ پُر اُمید کہِ ییٚتہِ اور گژھِ نہٕ کانٛہہ تہِ کَنٹرٛوؤرسی وٕنۍ، تہٕ أسۍ چھِ واریاہ شُکُر گُزار پنٛنِس شیخ سٕنٛدۍ کہِ آمُت یہِ ٹایم اَتھ کَنٹرٛوؤرسی مُتعلِق، یُس تہِ کانٛہہ تہِ اوس پھٲلان آمُت تہٕ تَتھ کوٚرُکھ پَنٕنۍ پٲٹھۍ اَکھ میڈِکیشَن اِنشاء اللہ. أسۍ چھِ پوٗرٕ اُمید کہِ یُس یہِ ڈِزیٖز آیہِ وٕنکیٚس کَنٹرٛوؤرسی ہِنٛز یہِ گژھِ أتی نَسَن ختم. قطع کلامی ماں، بہٕ چھُس یہِ یَژھان وَنُن سامعیٖنی کِرامَن کہِ چوٗنٛکہِ سون وقت چھُ واریاہ اہم تہٕ الحمدُاللہ اَصٕل کامٮ۪ن منٛز تہِ چھُ کُنہِ حَدَس تام گُزران، تہٕ اِسلیے یہِ اوس یَتھ سِلسِلَس منٛز ٲخری کَتھ یۄس بہٕ مجبوٗرَن آز کَرنہٕ خٲطرٕ آوُس. نَتہٕ چھُس نہٕ بہٕ نہ پَنُن ٹایم یَژھان یِتھٮ۪ن قٕسَن منٛز ضایہِ کَرُن، نہ بیٚکہِ سامعیٖنَن ہُنٛد ٹایم یَژھان ضایہِ کَرُن، مگر یہِ آیہِ اَکھ سۄ مجبوٗری پٲدٕ کَرنہٕ، تہٕ اِسلیے بہٕ چھُس معذرت خاص سما خرٲشی خٲطرٕ، تہٕ بیٚیہِ چھُس بہٕ یی عرض کَران کہِ یہِ اوس مےٚ نِش. اَمہِ علاوٕ چھِ اَسہِ اہلِ علم، تُہۍ کٔرِو تِمَن کُنَتھ رجوٗع. میٛانہِ طرفہٕ گژھِ نہٕ وۄنۍ مٔزیٖد کٲنٛسہِ اِنسانَس کُنہِ تہِ بیانُک اِنتِظار آسُن. وآخِرُ دعوانا الحمدُ للہ رب العالمین.